السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، امید کران تُہۍ ٲسِو سٲلِم صحت سلامت۔ آز چھِ اَسہِ مضموٗن اکھ بنومُت ڈل سٲل۔ تہٕ یتھ پٮ۪ٹھ چھِ اَسہِ مضموٗن بنومُت۔ تہٕ ویڈیو شروع کرنہٕ برونٛٹھ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران، اگر تُہۍ وُنِس تام سٲنۍ چینل سبسکرایب چھِو نہٕ کٔرمٕژ، تیٚلہِ کٔرِو سبسکرایب، بیٚیہِ کٔرِو ویڈیو پننٮ۪ن دوستن منٛز شیئر۔ تہٕ گۄڈٕ پرون أسۍ یہِ تہٕ پتہٕ سمجھو۔ ڈل چھُ کٔشیٖرِ ہُنٛد اکھ خوٗبصوٗرت جھیٖل۔ اَکہِ دۄہ گوٚو مےٚ تہٕ میانٮ۪ن دوستن ڈل سٲل کرنُک شوق۔ اَسہِ تُل گرے کھٮ۪ن چٮ۪نُک سامان سۭتۍ تہٕ درٛایہِ نٮ۪ماز پٔرِتھ گرِ۔ أسۍ سٲری سمکھییہِ اَڈس منٛز تہٕ کھٔتۍ سوموَس۔ اَسہِ لوٚگ ڈلس تام اکھ گھنٹہٕ۔ یُتھُے أسۍ اور وٲتۍ، اَسہِ وُچھ اَتہِ واریاہ رش۔ اَسہِ کٔر اکھ ناو بُک تہٕ کھٔتۍ سٲری ناوِ۔ یِتھَے کٔنۍ پَرو برونٛٹھ۔ ناو روٗز وارٕ وارٕ پکان تہٕ اَسہِ تہِ ہیوٚتُن دِل پھۄلُن۔ وارٕ وارٕ وٲژ ناو نہروٗ پارکہِ تہٕ اَتہِ کوٚر اَسہِ ہنا قرار۔ اَمہِ پتہٕ درٛاے أسۍ چار چِنار کُن۔ نہروٗ پارکہِ أنٛدۍ أنٛدۍ وُچھ اَسہِ کینٛہہ خوٗبصوٗرت مکانہٕ بنٲوِتھ۔ اَتہِ وُچھ اَسہِ اکھ سرٛانہٕ ناو، یَتھ منٛز کٲشِرۍ تہٕ سٲلٲنۍ سرٛان ٲسۍ کران۔ اَتہِ ٲسۍ کینٛہہ، یِتھَے کٔنۍ پَرو برونٛٹھ۔ اَتہِ ٲسۍ کینٛہہ لوٗکھ موٹر بوٹَن منٛز ڈَلُک سٲل کران۔ کینٛہہ وقتہٕ پتہٕ وٲتۍ أسۍ چار چِنارِ، یُس ڈَلَس منٛز باغ چھےٚ۔ یہِ چھےٚ اکھ مٲرۍ مٔنٛز تہٕ خوٗبصوٗرت جاے۔ دُپہرُک بتہٕ کھیوٚو اَسہِ أتی۔ اَتہِ چھِ ژور بونہِ تہٕ اکھ لۄکُٹ باغ ہنا۔ اَمہِ پتہٕ وٲتۍ أسۍ حضرت تیل بل تہٕ اَتہِ نٮ۪ماز پٔرِتھ درٛایہِ أسۍ گرٕ کُن واپس۔ تہٕ ییٚتنَسَن مۄکلے یہِ مضموٗن۔ اُمید کران تۄہہِ آسہِ ویڈیو پسنٛد آمُت۔ اگر تۄہہِ ویڈیو پسنٛد آو، تیٚلہِ کٔرِو ویڈیو لایک تہٕ بیٚیہِ کٔرِو یہِ ویڈیو شیئر پننٮ۪ن دوستن منٛز۔ تہٕ اگر تُہۍ کانٛہہ تہِ کشمیٖری درخواست یا کانٛہہ تہِ کشمیٖری مضموٗن چھِو ژھانڈان، تیٚلہِ چھِ اَسہِ ڈِسکرِپشن باکسَس منٛز پٕلے لِسٹٕچ لِنک ترٛٲومٕژ، تُہۍ ہیٚکِو تَمہِ کہِ مدتہٕ سۭتۍ سٲلِم درخواست بیٚیہِ کشمیٖری مضموٗن وٕچھِتھ۔ تہٕ اِنشاء اللہ سَمکھو نٔیِس ویڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔